اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھیو بچو، آز چھِ 14 سپٹمبر 2020۔ سبجیکٹ سون چھُ کشمیری، کلاس چھُ پٲنٛژمہِ جمٲژ، ففتھ پرائمری۔ ٹاپک یُس سون چھُ، یعنی سون موضوع چھُ آز، کٲشرِس منٛز چھُ اَسہِ مہاراجا گُلاب سِنگھ۔ اَتھ پٔرۍ اَسہِ زٕ ترٛیٚیِم پیراگراف پَرُن آسہِ، زٕ پیراگراف پٔرۍ اَسہِ۔ اَسہِ پَریو یوٚتن 1827 عیٖسویَس منٛز بنوو رنجیت سنگھن تختس پٮ۪ٹھ۔ یہِ اوٚتُے پوٚر اَسہِ سبق، وۄنۍ پَرو أسۍ برٛونٛہہ کُن۔ پیج نمبر چھُ 124، یِہوٚے چھُ اَسہِ پَرُن۔ 1827 عیٖسویَس منٛز بیٚہنوو سُہ رنجیت سنگھن پانہٕ تختس پٮ۪ٹھ۔ اَتہِ برٛونٛہہ کُن پَرو أسۍ۔ مہاراجا رنجیت سنگھ اوس کٔشیٖرِ پٮ۪ٹھ تہِ قبضہٕ کرُن یژھان۔ کٔشیٖرِ پٮ۪ٹھ اوس افغانین ہُنٛد قبضہٕ۔ وَنان یہِ مہاراجا رنجیت سنگھ یُس اوس، یہِ اوس یژھان بہٕ کرٕ ہا کٔشیٖرِ پٮ۪ٹھ تہِ قبضہٕ، مگر کٔشیٖرِ پٮ۪ٹھ اوس افغانین ہُنٛد قبضہٕ۔ ٲخٕر تہٕ گوٚو سُہ کامیاب۔ ٲخٕر گوٚو سُہ کامیاب تہٕ 1819 عیٖسویَس منٛز، 1819 عیٖسویَس منٛز کوٚر تٔمۍ سٕنٛدِ فوجن کٔشیٖرِ پٮ۪ٹھ قبضہٕ۔ قبضہٕ کوٚرُن 1819 عیٖسویَس منٛز۔ یَپٲرۍ اوس سٲرسٕے ہِندُستانَس پٮ۪ٹھ انگریز سرکارُک قبضہٕ۔ یعنی ہِندُستانَس اوس سٲرسٕے کَمیُک قبضہٕ؟ انگریزن ہُنٛد، برطانوی فوج، برطانیُک۔ انگریزن اوس افغانس سۭتۍ جنگ جٲری۔ یعنی انگریزن اوس افغانستانس سۭتۍ جنگ جٲری۔ رنجیت سنگھن سِکھ فوج تہِ اوس انگریزن ہٕنٛدِس دباوس تل۔ یُس یہِ رنجیت سنگھُن یہِ سِکھ فوج اوس، سُہ اوس انگریزن ہٕنٛدِس دباوس تل۔ 1839 عیٖسویَس منٛز موٗد مہاراجا رنجیت سنگھ۔ کر موٗد؟ 1839 عیٖسویَس منٛز موٗد یہِ رنجیت سنگھ۔ گُلاب سنگھ اوس اوٚتام ہینری لارنس سٕنٛدِ یار بنیومُت۔ یہِ اوس اَمہِ انگریزن ہُنٛد اوس اکھ جان نفر اوسُکھ، ییٚمِس اوس ناو ہینری لارنس۔ تٔمِس اوس یار بنیومُت۔ سُہ اوس ہِندُستانُک برطانوی حُکمران۔ سُہ ہسا اوس برطانیُک حُکمران ہِندُستانَس منٛز۔ گُلاب سنگھ روٗد کٔشیٖرِ اَپارِ شُمال کِنہِ پہٲڑی علاقن پٮ۪ٹھ قبضہٕ کران، یوٚتام تٔمۍ تِبت کِنہِ سرحدن تام قبضہٕ کوٚر۔ یہِ اوس چالاک گُلاب سنگھ۔ أمۍ کوٚر کٔشیٖرِ اَپٲرۍ شُمال کِنۍ پہٲڑی علاقن پٮ۪ٹھ قبضہٕ کران، یوٚتام تٔمۍ تِبت کِنہِ سرحدن تام قبضہٕ کوٚر۔ 1836 عیٖسویَس منٛز کوٚر گُلاب سنگھن تہٕ برطانوی سرکارن اکھ معاہدٕ۔ کیٛاہ کوٚرُکھ پانہٕ ؤنۍ؟ اکھ معاہدٕ اکھ کوٚرُکھ۔ اچھا، اکھ معاہدٕ کوٚرُکھ یتھ بھاشا نامہٕ، یعنی امرتسر تہِ ونان چھِ، تہٕ معاہدٕ امرتسر تہِ، اتھ چھِ ونان معاہدٕ امرتسر تہِ۔ امہِ معاہدٕ مُطابق دیُت برطانوی سرکارن جوٚم، کٔشیٖر، لداخ، گلگت، دردستان، پرونس، راجوری، بدرواہ، کشتوار بیترِ سٲری علاقہٕ گُلاب سنگھس 57 لچھن رۄپین مٔلۍ۔ 57 لچھن رۄپین دیُتُن مٔلۍ۔ تہٕ یِتھ پٲٹھۍ بنیو ریاست جموں کشمیر۔ یعنی أمۍ کۭتِس ہیوٚت یِمن انگریز نِش یہِ مۄلہٕ حظ؟ 75 لَچھن تَمہِ دۄہ یہِ جموں کشمیر کٔمۍ؟ گُلاب سنگھن۔ گُلاب سنگھن اوٚن ریاستس منٛز